بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھو تہٕ عزت دار بوزن والیو، لُکن ہُنٛد حقِ خود ارادیت چھِ اقوام متحدہ کہِ چارٹرُک اکھ بُنیٲدی اصوٗل۔ تہٕ اقوام متحدہ کِس چارٹرس منٛز چھِ گۄڈٕنِکۍ آرٹیکل کِنۍ بین الاقوامی قانون کہِ حیثیت حقِ خود ارادیت کِس اتھ بُنیٲدی حقس بھرپوٗر تحفظ تہِ دِنہٕ آمُت۔ یِہوٚے حقِ خود ارادیتُک بُنیٲدی اصوٗل چھُ اقوام متحدن مقبوض جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ لاگو کران مسئلہ کشمیر حوالہٕ واریاہ قرارداد پاس کٔرِتھ نہ صرف مقبوض جوٚم تہٕ کٔشیٖر اکھ تنازٕ وول علاقہٕ تسلیم کوٚرمُت، بلکہِ یہِ تنازٕ یا نیاے أنٛزراونہٕ باپتھ تہِ چھُ حقِ خود ارادیت کِس اصوٗلس پٮ۪ٹھ عمل درآمد کرُن وٲحد حل تجویز کرنہٕ آمُت۔ لہذا امہِ حوالہٕ نہ چھُ کانٛہہ شک تہٕ نہ کانٛہہ ابہام زِ اقوام متحدن چھُ مقبوض جوٚم تہٕ کٔشیٖر اکھ حل طلب متنازعہ علاقہٕ تسلیم کوٚرمُت، ییٚلہِ زن مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے تہِ چھُ اکھ حقیٖقت تہٕ بھارت ہیٚکہِ نہٕ امہِ پزرٕ نِش انکار کٔرِتھ تہٕ نہ ہیٚکہِ بھارت پننیو یکطرفہٕ یچھ اقدامو ذٔریعہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد حل طلب نیاے اقوام متحدہ کہِ ایجنڈا پٮ۪ٹھٕ کُنہِ تہِ صورتہٕ ختم کٔرِتھ۔ بھارت چھُ ہٹ دھرمی ہُنٛد مظٲہرٕ کٔرِتھ نہ صرف مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز بین الاقوٲمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت نِش صاف انکار کران، بلکہِ بھارت چھُ مقبوض جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پنُن ناجٲیز تہٕ غٲر قانوٗنی قبضس طول دِنہٕ باپتھ نٔوۍ نٔوۍ سامرٲجی حربہٕ تہِ آزماونہِ لوٚگمُت۔ بھارتٕکۍ گۄڈٕنِکۍ وزیر اعظم پنڈت جواہر لال نہروٗوَن تہِ کوٚر 1947 منٛز امہِ حقیٖقتُک اعتراف زِ بالٲخٕر چھِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامسٕے حقِ خود ارادیت کہِ ذٔریعہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ سیٲسی مستقبلُک فٲصلہٕ کرُن۔ حقیٖقت تہٕ پزر تہِ چھُ یِہوٚے زِ مسئلہ کشمیر ہیٚکہِ صرف تہٕ صرف اکہِ آزادانہٕ راے شُمٲری ہٕنٛدِ ذٔریعہٕ أنٛزراونہٕ یِتھ۔ ہرگاہ نریندر مودی حکوٗمتن 5 اگست سنہٕ 2019 کہِ یکطرفہٕ یچھ اقدام کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز بھارتی ٲییٖن کہِ دفعہ 370 کِنۍ دِنہٕ آمٕژ خصوٗصی تہٕ امتیازی حیثیت ختم کٔرِتھ بین الاقوٲمی قانوٗن تہٕ معاہدن ہٕنٛز سراسر خلاف ورزی تہِ کٔر، مگر امہِ باوجوٗد ہیٚکہِ نہٕ بھارتُک 5 اگست سنہٕ 2019 یکطرفہٕ یچھ اقدام کُنہِ تہِ صورتہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز بین الاقوٲمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کٔرِتھ۔ مودی حکوٗمت چھِ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش بیوٚن تہٕ الگ قومی شناخت ختم کرنہٕ باپتھ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن مُسلمانن ہٕنٛز اکثریت اقلیتس منٛز تبدیل کرنٕکۍ یچھ اقدام کران، ییٚلہِ زن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز RSS کِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد اسلٲمی کلچر تٲنۍ انڈینائز کرنہٕ باپتھ نٔوۍ نٔوۍ سامرٲجی حربہٕ استعمال کرنہٕ یِوان، ییٚلہِ زن کٲشِرۍ حقِ خود ارادیت کہِ تحریٖکہِ ذٔریعہٕ کٔشیٖرِ ہُنٛد نیاے اقوام متحدہ چٮ۪ن قراردادن تحت أنٛزراونٕچ جدوجہد جٲری تھٲوِتھ چھِ۔ اقوام متحدہ چھِ یہِ اخلٲقی تہٕ منصبی ذمہٕ دٲری زِ اقوام متحدہ ہیٚیَن نریندر مودی حکوٗمتہٕ کٮ۪ن سامرٲجی اقداماتن ہُنٛد فی الفور نوٹس تہٕ کٲشرٮ۪ن حقِ آزٲدی حٲصِل کرنہٕ حوالہٕ کٔرِن پنُن عملی کردار ادا۔ یہِ اوس أزیُک خاص تبصرٕ۔ دِیِو مےٚ اجازت، پنُن تھٲیزیو خیال۔ خۄدایَس حوالہٕ۔